باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ تٲریٖخ چھِ آز 1/7/2021، کلاس 7تھ، سبجیکٹ چھُ کشمیری، ٹاپک چھُ پلاسٹک، یعنی کہِ سون سبق چھُ آز پلاسٹک۔ پلاسٹکُک سبق پرنہٕ برونٛہہ چھِ اتھ منٛز کینٛہہ مُشکِل لفظ اورٕ دِتھ۔ گۄڈٕنیتھ وٕچھو أسۍ یِمن مُشکِل لفظن ہُنٛد معنی۔ گۄڈٕنیُکُے لفظ چھُ گرٛنٛز روٚس، یعنی کہِ بے شُمار یا بے حساب۔ یِم نہٕ أسۍ گٔنٛزرٲوِتھ ہٮ۪کو کینٛہہ، تٔتھۍ چھِ وَنان بے شُمار یا بے حساب یا گٔنٛز روٚس، یِم نہٕ أسۍ گٔنٛزرٲوِتھ ہٮ۪کو کینٛہہ۔ کٲشِر پٲٹھۍ، آسمانَس پٮ۪ٹھ چھِ تارَک، أسۍ چھِنہٕ ہٮ۪کان یِم گٔنٛزرٲوِتھ کینٛہہ۔ دانہِ چھُ، أسۍ چھِنہٕ ہٮ۪کان گٔنٛزرٲوِتھ کینٛہہ۔ توٚمُل چھُ، أسۍ چھِنہٕ ہٮ۪کان گٔنٛزرٲوِتھ کینٛہہ۔ تٔتھۍ چھِ وَنان گرٛنٛز روٚس۔ بیٛاکھ گوٚو سُلہرِن، یعنی کہِ کِچنُن۔ سُلہر مطلب گوٚو کہِ کِچن، ییٚتہِ بانہٕ آسان چھِ، ییٚتہِ أسۍ رَنان کران چھِ، ییٚتہِ أسۍ بَتہٕ رَنان چھِ، چاے کران چھِ، سیُن رَنان چھِ، تَتھ چھِ وَنان کِچن، یعنی کہِ سُلہر۔ بیٛاکھ گوٚو ژٲر یُن۔ سبزی بیترِ ژارنہٕ پتہٕ یُس حصہٕ دٲرِتھ چھِ دِوان۔ ییٚلہِ أسۍ کانٛہہ چیٖز ژاران چھِ، پتہٕ یُس تتھ ژٲرِتھ سُہ ہٲران چیٖز چھُ، سُہ ژھۄٹھ، تٔتھۍ چھِ وَنان ژٲر یُن۔ بیٛاکھ لفظ چھُ لۄتوَے، یعنی کہِ لوٚت چیٖز۔ لوٚت لوٚت کانٛہہ چیٖز آسُن ہلکہٕ، یُس أسۍ آرام سان کٲنٛسہِ ہٕنٛدِ مدتہٕ بغٲر پانے تھوٚد تُلان چھِ، تٔتھۍ چھِ وَنان لۄتوَیو۔ بیٛاکھ چیٖز یُس گوٚب آسان چھُ، تَتھ چھِ پٮ۪وان بیٚکہِ سٕنٛدِ مدتٕچ ضروٗرت، ہو یارا مےٚ تُل تہٕ اَتھ زیر۔ مگر لۄتوَے گوٚو یُس بیٚکہِ سٕنٛدِ سہارا بغٲر أسۍ پانہٕ تُلو۔ بیٛاکھ لفظ چھُ پایدار۔ پایدار مطلب گوٚو مضبوٗط، یعنی کہِ دوٚر چیٖز۔ وۄنۍ پرو أسۍ پنُن سبق، یتھ ناو چھُ پلاسٹک۔ پلاسٹکٕکۍ گرٛنٛز روٚس چیٖز چھِ وۄنۍ سانہِ زندگی ہُنٛد حصہٕ بنیمٕتۍ۔ پلاسٹکٕکۍ بے شُمار چیٖز چھِ بنیمٕتۍ سانہِ زندگی ہٕنٛدۍ وٕنکیٚنس حصہٕ اکھ بنیمٕتۍ۔ کیازِ؟ امہِ پلاسٹک بغٲر چھُنہٕ اسہِ آز چلان کِہیٖنۍ۔ توے چھِ یِم سانہِ زندگی ہُنٛد حصہٕ بنیمٕتۍ۔ صُبحٲے چھِ أسۍ پلاسٹکٕکۍ برش سۭتۍ دنٛد صاف کران۔ ییٚلہِ أسۍ گۄڈٕنیتھٕے صُبحٲے نیٚنٛدرِ وۄتھان چھِ، اسہِ چھِ گۄڈٕنیتھٕے تُلان چھِ أسۍ پلاسٹکُک برش اتھس منٛز، چھِ اَمہِ سۭتۍ أسۍ دنٛد صاف کران۔ سرٛان چھِ کران تہٕ آب چھِ رٹان پلاسٹک بالٹیٖنن منٛز۔ ییٚلہِ أسۍ برش مۄکلاوان چھِ کٔرِتھ، پتہٕ چھِ آسان اَسہِ سرٛان کرُن یا بُتھ چھلُن۔ أسۍ کتھ منٛز چھِ رٹان آب؟ أسۍ چھِ آب رٹان پلاسٹکٕکِس بالٹیٖنس منٛز۔ ییٚلہِ أسۍ پلاسٹکٕکِس بالٹیٖنس منٛز آب رٹان چھِ، پتہٕ چھِ پٮ۪وان اَسہِ یہِ آب چھکُن پلاسٹکٕکۍ جگہٕ سۭتۍ۔ یعنی کہِ اَسہِ چھِ پٮ۪وان دۄنوَے چیٖز ضروٗرت، پلاسٹکُک بالٹیٖن تہِ تہٕ پلاسٹکُک جگ تہِ۔ اَدٕ چھِ ہٮ۪کان أسۍ سرٛان کٔرِتھ۔ اَسہِ چھِ ٹیرلین تہٕ نایلانٕکۍ پَلو لاگان۔ أسۍ چھِ لاگان ٹیرلین، ٹرایلین تہٕ نایلانٕکۍ پَلو چھِ أسۍ لاگان نٲلۍ۔ یِم تہِ چھِ آسان پلاسٹکُے اکھ حصہٕ آسان۔ سانٮ۪ن سُلرٮ۪ن منٛز چھِ پلاسٹکٕکۍ بانو جاے رٔٹمٕژ۔ وٕچھ میانہِ گوٚبرِو، کِچنَن منٛز ییٚتہِ أسۍ رَنان کران چھِ، تَتہِ چھِ آسان اَسہِ جگ آسان تہٕ پلاسٹکُک، شوٚپ آسان تہٕ پلاسٹکُک، پلیٹ آسان تہٕ پلاسٹکُک۔ آسان چھا کِنہٕ نہ؟ یعنی کہِ اگر أسۍ وٕچھو، سُہ یَتھ منٛز أسۍ اَتھٕ پھٕٹراوان چھِ تہٕ پلاسٹکُک، یِمن منٛز أسۍ ژوٚٹ تھاوان چھِ تہٕ پلاسٹکٕکۍ، یعنی کہِ نٮ۪صفہٕ کھۄتہٕ زیادٕ چیٖز چھِ آسان آز سانٮ۪ن کِچنَن منٛز پلاسٹِکٕکۍ۔ أسۍ چھِ کھۄرن پلاسٹِکٕکۍ کھۄرٕ بانہٕ لاگان۔ أسۍ چھِ لاگان کھۄرن بوٗٹھ۔ یہِ تہِ چھُ آسان پلاسٹِکُے۔ یُس أسۍ کھۄرن بوٗٹھ لاگان چھِ ونٛدس منٛز، یہِ تہِ چھُ آسان پلاسٹِکُے۔ اگر أسۍ بہارس چپٕلۍ لاگان چھِ، یہِ تہِ چھِ آسان پلاسٹِکچی۔ یعنی کہِ کھۄرن تام تہِ چھُ اَتھ استعمال گژھان پلاسٹِکُے۔ یِمن موٹر کارن تہٕ بسن منٛز أسۍ اورٕ یور گژھان چھِ، تِمن ہٕنٛدۍ واریاہ تان چھِ اَمی پلاسٹِکٕکۍ۔ یِمن گاڑٮ۪ن منٛز، موٹر کارن منٛز، یعنی کہِ سوموَن منٛز، ماروتیَن منٛز، الٹوَن منٛز، ییٚلہِ أسۍ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھان چھِ، یا میٹاڈارن منٛز أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھان چھِ، یا بسن منٛز أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھان چھِ، یِمن گاڑٮ۪ن تہِ چھِ آسان نٮ۪صفہٕ تان آسان پلاسٹِکٕکۍ۔ وٕچھو ٹٲر تہٕ پلاسٹِکُک، وٕچھو بمفر تہٕ پلاسٹِکُک، وٕچھو منٛزٕ وٕچھو سٹیرنگ تہٕ پلاسٹِکُک، وٕچھوس منٛزٕ ڈِش تہٕ پلاسٹِکُک، وٕچھوس پٔتۍ کِنۍ مڈگاڈ تہٕ پلاسٹِکُک۔ یعنی کہِ اَتھ منٛز تہِ چھِ آسان، یِمن گاڑٮ۪ن تہِ چھِ آسان نٮ۪صفہٕ تان آسان پلاسٹِکی۔ بازرٕ یہِ أسۍ کینٛژھا أسۍ انان چھِ، پلاسٹِک ٹھیلن منٛزٕے چھِ انان۔ ییٚلہِ أسۍ بازر گژھان چھِ، بازرٕ یُس تہِ چیٖز أسۍ انو، سُہ چھِ انان أسۍ پلاسٹِک کٮ۪ن ٹھیلن منٛز، یعنی کہِ پالیتھیٖن بیگن منٛز، سُہ تہِ چھُ آسان پلاسٹِکُے۔ چاے انو تہٕ پلاسٹِکسٕے منٛز، نوٗن انو تہٕ پلاسٹِک بیگسٕے منٛز، لیٚدٕر انو تہٕ پلاسٹِک بیگسٕے منٛز، صابن انو تہٕ پلاسٹِک بیگسٕے منٛز، یعنی کہِ سانہِ زندگی منٛز چھُ بنیومُت آز پلاسٹِکٕے پلاسٹِک۔ اَسہِ چھُنہٕ آز پلاسٹِک بغٲر چلان کِہیٖنۍ۔ پلاسٹِک چھُ رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز یِوان ورتاونہٕ۔ یُس یہِ پلاسٹِک چھُ، یہِ چھُ اَسہِ مُختٔلِف کامٮ۪ن منٛز، یعنی کہِ واریاہن کامٮ۪ن منٛز بکار یِوان۔ اَمیُک مطلب گوٚو، پلاسٹِک چھُ بنیومُت سانہِ زندگی ہُنٛد آز اکھ حصہٕ اکھ۔ شاباش میٲنۍ گوٚبرِ۔ 10 پلاسٹِک چیٖزن ہٕنٛدۍ ناو لیکھِو۔ یعنی کہِ 10 پلاسٹِک چیٖزن ہٕنٛدۍ ناو لیکھِو۔ آز پوٚر اَسہِ اَکُے سوال تہٕ باقٕے گوٚو صُبحَس۔